تۄہہِ چھو باسان زیادٕ ظٲلِم یِنا مارنہٕ اِکوٹے حملہٕ سۭتۍ کِنہٕ اَکہِ اَکہِ ییٚلہِ سوزِ اِنسان؟ ییٚلہِ وۄنۍ یزیدی لشکرس نۄقصانٕے اوس واتناوُن، تِم ٲسۍ ساسن منٛز مارٕنۍ تتہِ، تِمن ٲس نہٕ ہدایت کرٕنۍ کینٛہہ، تِم ٲسۍ مارنی یٲتۍ تتہِ۔ تیٚلہِ شوٗبہِ ہا 270 نفرن ہُنٛد اِکوٹے نیرُن تہٕ حملہٕ کرُن کِنہٕ اَکہِ اَکہِ نیرُن؟ تُہۍ دِیِو جواب۔ اِکوٹے شوٗبہِ، خبر امام حسینن کیٛاہ کوٚر یہِ؟ خبر تٔمۍ کیٛازِ زیٹھروو یہِ پوٗرٕ دۄہس؟ تٔمۍ کیٛازِ سوٗز گۄڈٕ اکھ، پتہٕ پرٛاریو، پتہٕ سوٗزُن بیٛاکھ، پتہٕ پرٛاریو، پتہٕ سوٗزُن بیٛاکھ، پتہٕ۔ یہِ چھا اَسہِ سمجھِ منٛز زانٛہہ؟ یہِ چھا سمجھس منٛز آمُت زانٛہہ؟ یہِ توٚگ نہٕ وُنہِ اَسہِ بوزُن۔ اکھ وجہ چھُ اتھ۔ ییٚلہِ اکھ سوٗزُن، دوٚپنس، "نیران نیران کٔرۍ زِ ہدایت۔" سۄ ہدایت آیہِ تٲریٖخس منٛز لیکھنہٕ۔ ییٚلہِ فلٲنۍ شہیٖد درٛاو، تٔمۍ ووٚن نیران نیران یِتھ پٲٹھۍ آیہِ لیکھنہٕ۔ اگر اِکوٹے نیرہن، کٲنٛسہِ ہُنٛد یی ہا نہٕ بوزنہٕ۔ أتھۍ چھِ ونان سٹریٹجک شہادت۔ گوٚو، یِمن چھُنہٕ مقصد جنگ کرُن، یِمن چھُ مقصد ہدایت دِنۍ۔ توے چھِ اَکہِ اَکہِ سوزان، سُہ ونان، تٲریٖخ دان چھِ کربلاہس بِہِتھ، تِم چھِ تَتہِ جرنلسٹ باضٲبطہٕ۔ حمید بن مسلم کران روایت، چھِنہ أسۍ ونان؟ حمید مسلم کُس چھُ؟ یہِ چھُ گورنمنٹ طرفہٕ تَمہِ دۄہ، یہِ اوس لیکھان واقعہ کربلہُک جنگ۔ یِتھی یِتھی ٲسۍ خبر کۭتیاہ نفر بِہِتھ، یِمن اوس الگ خٲمہٕ، یِمن اوس امام حسین سٕے سۭتۍ کینٛہہ، یِمن نہٕ اوس یزید سٕے سۭتۍ کینٛہہ، یِم ٲسۍ الگ لیکھان جنگ، کٔمۍ کیٛاہ ووٚن، کٔمِس کۭتیاہ تیٖر آے، تۄہہِ توٚروٕ فِکرِ؟ امام حسینن سوٗز اَکہِ اَکہِ نفر، تاکہِ یہِ نیرِ، یہِ زیٹھراوِ جنگس، یہِ وَنہِ ہُم لیکھن، یہِ وَنہِ ہُم لیکھن، سُہ لیوٚکھمُت واتہِ پگاہ لوٗکن تام۔ گوٚو کربلہُک مقصد کیٛاہ چھُ وۄنۍ؟